یہِ شب، ہر شب۔ اکھ نعتِ شریف از فاروق مسعودی بزبانِ فاروق مسعودی۔ اکھ سیاہ شب چھُ لچھو تابناک دۄہو کھۄتہٕ مۄلُل۔ ساسہٕ بدیو ؤرِیو پتہٕ یٔندٕر کتن واجنٮ۪ن ییٚلہِ نِندٕر پھُٹان چھِ۔ کرنہٕ وادن ییٚلہِ ابلق گُرۍ ہمان کھمان چھِ۔ ییٚلہِ سٲرسٕے کایناتس نوِ سرٕ بیٚیہِ اکہِ لٹہِ بیاکھ اکھ پھیُر لگان چھُ، تیٚلہِ چھُ یہِ شب تھنہٕ پٮ۪وان۔ ادٕ چھِ یہِ راتھ کاڈ کڑان۔ ادٕ چھُ أکِس عاشقس ییٚمہِ رٲژ بخت بیدار گژھان۔ ادٕ چھُ سُہ پننِس معشوقس سۭتۍ وصل سپدان۔ یہِ چھِ از سۄے مژھٕج راتھ۔ یہِ چھُ سُے شُہل شوٗژ شب، ییٚلہِ از أکِس عاشقِ رسوٗلس دیٖدارِ نبی عطا گژھِ۔ مےٚ کوٚر پٲراو شروٗع۔ وردن زیب تن تہٕ مُشک بار کوٚرُم، نافہٕ بدن سیٖنہٕ مدن وار کوٚرُم۔ وضوٗ باپتھ آبس مگر ییٚلہِ اتھٕ دٲرِم، یہِ گوٚو کامٕنۍ۔ تیمم باپتھ ژھانجییم زمیٖن، مگر امہِ دِژ ژھٮ۪پ تہٕ روٗز پاتالس منٛز ژوٗرِ۔ میانہِ خوفہٕ لٔج ستن ونن منٛز مستوٗر کستوٗرٮ۪ن چھگ۔ مُدے گنجیمکھ تہٕ بے حجاب گٔیہِ۔ سۄنس لاجوم اتھٕ تہٕ ساس سپُد، کسوہس دامانہٕ رچوم تہٕ أتھر لٔجِس۔ نپہٕ نپہٕ کروٕنۍ دۄدٕ مٹھ ہجرس بوسہٕ کریوم تہٕ اسود گوٚو سیاہ کول میانیو گۄناہو سۭتۍ داغدار۔ ٲس مُژرُم تہٕ بد دُعا ژٔلِم نیٖرِتھ۔ زٮ۪و مُژرُم تہٕ زہرٕ چھکارو کوٚر شاہ مارن سوٗر۔ بٔدۍ ڈٔکھرٲوِم تہٕ دتٕرۍ جنگل کھٔتۍ۔ کتہِ سۄ سۄنہٕ زل گۄلاب یمبٕر زل؟ ییٚمِس تہِ اتھٕ واس کوٚرُم، سۄرپھ پِلنٲومس اتھو پیٚٹھۍ۔ مےٚ کھۄتہٕ تہِ چھا کانٛہہ بوٚڑ گۄناہ گار؟ مےٚ کھۄتہٕ تہِ چھا کانٛہہ بوٚڑ بدبخت، کانٛہہ بوٚڑ بدکار؟ محرابن ژانٮ۪م مہرنہِ اندر، مشیٖدن سوٗد خار، شاہن بدرو تہٕ سجدن شیطان پھوٚرُم، یہِ کیُتھ تاون پیوم؟ منزلس وٲتِتھ یہِ کیُتھ وتہٕ پھیُر ووم؟ شبِ قدرے کۄس بے قدری گٔیم؟ خدایا، مےٚ گۄناہ گارس اگر یہِ ۂٹۍ گِردم چانہِ حُکمہٕ چھُ، چلاو تیٚلہِ کرتل تہٕ نِم یہِ گردن تنہِ نِش جُدا کٔرِتھ۔ نتہٕ کرن مےٚ پٮ۪ٹھ تِمے آیات نٲفذ یِمو مسجد ضرار لوہرٲو، تِمے احکام عطا یِمو اشرف بن کعب قتل کوٚر۔ یا کرُم سۄے نرمی عطا یۄس رسولِ خدایس کٔرٕتھ۔ تٔمی کوٚر زینب معاف ییٚمۍ زہر دیُتنس، تٔمی کوٚر عبداللہ بن ابیس درگُزر ییٚمۍ بغاوت کٔر۔ تہٕ تٔمی ووٚن، تَوَے ووٚن، بہٕ چھُس رحمتاً للعالمین۔ یا رب، یہِ کُس دورِ رحمت، یہِ کیُتھ دورِ وحشت؟ بہٕ دستو گریبان چھُس ظٲلمن سۭتۍ، کُنُے چھُس، کُنُے چھُس نبی چون، کتہِ چھِ یہِ اُمت چھِ پیاران؟ علينا من ثنيات الوداع. کتھ تام عشقہٕ سرایہِ منٛز گوٚو عاشقانہِ رسوٗلن ہُنٛد سردار مےٚ دٕے تہٕ ڈٮ۪کہٕ مۄنٛدنٮ۪ن گرٛہُن کوس نم۔ أمۍ سووُس بہٕ کٔنٛڈۍ زالن منٛز، مگر اشکہِ پیچان گۄلاب پھٔلرٲوۍنم۔ کتھ تام زُتنہِ دیُتنم پھۄکھ تہٕ عشقہٕ علاو وُہنوونم۔ ادٕ متہٕ پرٛژھتم۔ اتھٕ ڈولنم، مُشکٕنۍ دار ژھٔٹِم، تھپھ کٔرنم، سٔدرس تار لوٚگُم، زٮ۪و دِژنم، آیات جٲری گٔے۔ درگاہہِ عشقس مٔنٛزۍ بیہنوونس، پونپُر زولنس مثلِ شمع۔ سۄنتُک زیور، فرضُک جھوٗمر، أچھ ٹارٮ۪ن زم زم چھِرکاو۔ گنبدِ خضرا ڈیڈِ ادٕ ژوننس، پتہٕ نسہٕ روٗدُم نہٕ پانس تام۔ پاین پیوسس، ودنا کوٚرمس، عرضا کوٚرمس، یا نبی گوش فریادن تھاو۔ يا نبي سلام عليك، يا رسول سلام عليك. سُہ شب اوس یہِ شب، ییٚلہِ کرنہٕ بدیو پتہٕ ابلق گُرٮ۪ن ہمان کھمان قرار آو۔ ییٚلہِ بیٚیہِ عالمو لرِ پھیُر دیُت، ییٚلہِ بیٚیہِ مارکن تارکھ پھیٖرۍ، ییٚلہِ جبریٖلن بیٚیہِ جپھ دِژ۔ واوس تلاوت سپارن پھیُر لوٚگ، ییٚلہِ سِریس سجدن رٔج لٔج۔ تیٚلہِ شب آو، یُس از بیٚیہِ آو، از بیٚیہِ سالہِ محمد آو، نوٗرِ محمد پرٛزلان آو۔ دیٖدارِ نبیَن ڈٮ۪کہٕ پرٛزلووُم، بَخ وُزنووُم، تَنہٕ پٮ۪ٹھٕ یَنہٕ أچھ مُژران چھُس، افتاب مۄچھِ منٛز، زوٗن چھَم کۄچھِ منٛز۔ سوٗرس وُچھہے سۄن اتھٕ سپدان، نوٗرس منٛز ینہٕ مِلوَن گٔیی۔ یہِ کیٛاہ ژےٚ کوٚرتھم، مےٚ کیٛاہ پتہ چھم؟ عطا ژےٚ ینہٕ پٮ۪ٹھ عصایہِ کوٚرتھم، کُلاہ کلس پٮ۪ٹھ ژےٚ پانہٕ دِژتھم۔ مےٚ کیٛاہ پتہ چھم، یہِ کیٛاہ ژےٚ کوٚرتھم؟ یہِ کیُتھ حسابا، یہِ کیُتھ مقاما؟ یہِ پرتو چھُ چونُے، مےٚ اتھ کیٛاہ سنُن چھُم؟ مےٚ بس ورد از شب، مےٚ بس ورد ہر شب، ہزارا درود و ہزارا سلام بذاتِ محمد علیہ السلام۔